السلام علیکم پیارے بچو۔ پیارے بچو، کل ہم نے سبق حضرت محمد صلی اللہ علیہ وسلم شروع کیا۔ اس کا ایک پیرا ہم نے پڑھا۔ آج ہم دوسرے پیرا سے سٹارٹ کریں گے۔ پیارے بچو، میرے ساتھ آپ کتاب کی طرف دیکھیے اور میرے ساتھ اونچی آواز میں پڑھیے۔ آپ صلی اللہ علیہ وسلم 6 سال کے ہوئے تو والدہ انتقال کر گئیں۔ پھر آپ صلی اللہ علیہ وسلم کی پرورش آپ صلی اللہ علیہ وسلم کے دادا عبد المطلب نے کی۔ 8 سال کے ہوئے تو عبد المطلب بھی وفات پا گئے۔ اب آپ صلی اللہ علیہ وسلم کی پرورش آپ صلی اللہ علیہ وسلم کے چچا ابو طالب نے کی۔ ابو طالب نے آپ صلی اللہ علیہ وسلم کی دیکھ ریکھ نہایت پیار اور محبت کے ساتھ کی۔ ٹاٹھے بچو، اَمیُک مطلب کیٛاہ گوٚو؟ حضرت محمد صلی اللہ علیہ وسلم ییٚمہِ ساتہٕ 6 وٕہٕرۍ وٲتۍ، تِہنٛز والدہ محترمہ کوٚر انتقال۔ ٹاٹھے بچو، یَتھ چھِ أسۍ وٕچھان، یَتھ گوٚو انتقال، یَتھ استعمال کر گئیں، اَتھ گوٚژھ گژھُن کر گٔیی، چوٗنٛکہِ یہِ ٲس واحد، یعنی موج، اکھ موج۔ مگر أسۍ کیٛازِ لیوٚکھ کر گٔیی؟ جمع صیغہٕ چھِ أسۍ تَتَتھ کران استعمال واحدٕ سٕنٛدِ خٲطرٕ، ییٚلہِ أسۍ عزت کرو، احترام، یعنی ییٚلہِ بُزرگ آسہِ، بوٚڑ آسہِ سانہِ کھۄتہٕ، پَتہٕ چھِ أسۍ کران اَتھ جمع صیغہٕ استعمال۔ یعنی یَتَتھ یُس یہِ جمع صیغہٕ کر گٔیی چھِ، یہِ چھِ عزتن آمُت استعمال کرنہٕ، ییٚلہِ أسۍ کٲنٛسہِ تکریٖم کرو، تعظیٖم کرو، احترام کرو۔ پھر آپ صلی اللہ علیہ وسلم کی پرورش آپ صلی اللہ علیہ وسلم کے دادا عبد المطلب نے کی۔ یعنی ییٚلہِ موج تہِ وۄنۍ گُزرے 6 ؤری، 6 ؤری وٲتِتھٕے، تہٕ اَمہِ پَتہٕ پیٚیہِ تٔمۍ سٕنٛز پالُن رَچھنٕچ ذِمہٕ دٲری تٔمۍ سٕنٛدِس بٕڈِ بَبَس، یعنی حضوٗر پاک صلی اللہ علیہ وسلم ہٕنٛدۍ بٕڈِ بَب دادا عبد المطلب۔ یعنی عبد المطلب اوس ٹٲٹھِس نبی صلی اللہ علیہ وسلم بٕڈِ بَب، مٲلۍ سُنٛد مول، تہٕ أمی کٔر وۄنۍ سٹارٹ حضرت محمد صلی اللہ علیہ وسلم سٕنٛز پرورش کَرٕنۍ۔ 8 سال کے ہوئے تو عبد المطلب بھی وفات پا گئے۔ یعنی یُتھُے 8 وٕہٕرۍ وٲتۍ حضرت محمد صلی اللہ علیہ وسلم تہٕ بٕڈِ بَب، ییٚمِس ناو اوس عبد المطلب، یِم تہِ گٔے ییٚمہِ دُنیا پٮ۪ٹھ وفات۔ اب آپ صلی اللہ علیہ وسلم کی پرورش آپ صلی اللہ علیہ وسلم کے چچا ابو طالب نے کی۔ یعنی یُتھُے وۄنۍ بٕڈِ بَب تہِ گُزریٛاو، اَمہِ پَتہٕ کٔر وۄنۍ أمۍ سٕنٛز، حضرت محمد صلی اللہ علیہ وسلم ہٕنٛز پرورش تٔمۍ سٕنٛدۍ پیٚتٕر ابو طالب۔ یعنی ابو طالب اوس حضرت علی رضی اللہ تعالیٰ عنہ ہُنٛد مول، حضرت محمد صلی اللہ علیہ وسلمس اوس پیٚتٕر۔ یِمَیو کٔرٕکھ وۄنۍ سٹارٹ حضرت محمد صلی اللہ علیہ وسلم ہٕنٛز پرورش۔ ابو طالب نے اب آپ صلی اللہ علیہ وسلم کی دیکھ ریکھ، دیکھ ریکھ گوٚو دیکھ بھال کرنا، پالنا پوسنا، نہایت پیار اور محبت کے ساتھ کی۔ یعنی ابو طالب یُس پیٚتٕر اوس حضرت محمد صلی اللہ علیہ وسلمن، یِمو کٔر حضرت محمد صلی اللہ علیہ وسلمن ہٕنٛز پرورش، دیکھ ریکھ واریاہ محبت سان، پیار سان۔ حضرت محمد صلی اللہ علیہ وسلم بچپن سے ہی سچے اور نیک تھے۔ یعنی لۄکچار پٮ۪ٹھَے ٲسۍ حضرت محمد صلی اللہ علیہ وسلم واریاہ نیک تہٕ بیٚیہِ پوٚز یٲرۍ۔ یعنی تِمو اوسُکھ نہٕ زٕہٕنۍ تہِ اَپُز ووٚنمُت، بچپنَس منٛز تہِ نہٕ کینٛہہ۔ لوگ آپ صلی اللہ علیہ وسلم کی دیانت داری، سچائی اور امانت داری کو دیکھ کر آپ صلی اللہ علیہ وسلم کو صادق اور امین کہہ کر پکارتے تھے۔ ٹاٹھے بچو، صادق گوٚو سُہ نفر یُس پوٚز وَنَن وول آسہِ، صادق، سچ کہنے والا۔ امین گوٚو امانت دار، یُس امانتس، یعنی یُس کانٛہہ امانت دی، تَتھ نہٕ خیانت کرن وول کینٛہہ۔ لوٗکھ ٲسۍ تِہنٛز دیانت دٲری، ایٖماندٲری، پۄزر، یعنی سچائی، تہٕ بیٚیہِ امانت دٲری، تِہُنٛد امانت دار آسُن، اَتھ کُن وٕچھِتھ دِتُکھ لوٗکو تِمن خطاب، یَتھ وَنان لقب۔ صادق، یعنی پٔزۍ یور، تہٕ بیٚیہِ امین، امانت دار۔ اَمے ناوٕ سۭتۍ ٲسۍ پَتہٕ آلو کران۔ آپ صلی اللہ علیہ وسلم نے سادہ زندگی بسر کی۔ یعنی زندگی یُس ٲس حضرت محمد صلی اللہ علیہ وسلم ہٕنٛز، سۄ ٲس نہایت سادٕ۔ یعنی سادگی سان، ندامتہٕ سان گُزٲرٕکھ تِمو پنٕنۍ زندگی۔ 40 سال کی عمر میں آپ صلی اللہ علیہ وسلم نے اللہ تعالیٰ کے آخری نبی اور رسول ہونے کا اعلان کیا۔ یعنی یُتھُے حضرت محمد صلی اللہ علیہ وسلم ہٕنٛز عمرِ مبارک 40 ؤری وٲتۍ تہٕ حضرت محمد صلی اللہ علیہ وسلم کوٚر خداے سُنٛد ٲخری نبی تہٕ خداے سُنٛد رسول آسنُک اعلان۔ یعنی اعلان کوٚرُکھ کہِ بہٕ چھُس اللہ تعالیٰ سُنٛد سوٗزمُت ٲخری نبی، مےٚ پتہٕ یی نہٕ کٕہٕنۍ تہِ نبی، بیٚیہِ چھُس بہٕ اللہ تعالیٰ سُنٛد رسول۔ ٹاٹھے بچو، السلام علیکم۔